اسلام علیکم امید چھ متے اس سلم کی آج وہ بتائی پرور چھ بچی کِتھ کن بناو ٹیلپ شلوار تم خاطر روٹ اس کپر اخ میٹر اکس بچی خاطر مر یتھ تھو نظر یہ روٹ اس ڈبل کپر اے بی سی ڈی بن سائڈ چھ اس یم سائڈ بن وچ اس کارنر بناو کارنر چھ اس بناونا یتھ کن یم چیز تھو زو خیال اس کٹ سائڈ چھ یہ رٹن یم سائڈ یعنی کہ بنے یہ اخ سائڈ یم سائڈ یتھ کن روٹ اس گۄڈنیتھ روٹ اس یتھ کن بن سائڈ یہ پھر اس یتھ کن یہ چھ بناو یہ کارنر یعنی کہ یتھ کارنرس تھو زو خیال یہ کتھ کن بناو اس یم کارنر حساب بنو یہ اخ سائڈ یہ پھیرن چھ اس یتھ کن انن چھ اس یہ کارنر یم سائڈ یتھ کن بنو یم سائڈ یور چھ اس تھاون یتھ گیپ ڈوڑ انچ اگر بٔڑِس چھِ أسۍ تھاوان زٕ اِنچ یا ڈاے اِنچ بَچَس تھاوو أسۍ یَتھ یورٕ ڈوٚڑ اِنچ یعنی کہِ یِم زٕ پیٖس نہٕ کینٛہہ یُس اَسہِ یَتھ یِہُک کارنَر بَنوو اَسہِ اَتھ کارنَرَس چھُ اَسہِ آسان کَرُن کَٹ یورٕ روٚٹ اَسہِ یہِ برابر لینٛگٕتھ چھِ اَسہِ گۄڈنٮ۪تھ یَتھ رَٹٕنۍ یہِ گوٚو اَسہِ یعنی کہِ کارنَر کَٹ کَرُن یَتھ چھِ شیپ حِساب ہُہ تۄہہِ لاسٹَس کِتھ کٔنۍ یِمو شیپ سُہ چھِ گژھان واریاہ ایٖزی ییٚمہِ پویِنٛٹہِ پٮ۪ٹھ رَٹو أسۍ یَتھ لینٛگٕتھ لینٛگٕتھ چھِ اَسہِ تھاوٕنۍ یَتھ 21 تَیار اَکھ ہِش تھاووس اٮ۪کٕسٹرٛا یعنی کہِ کَٹ خٲطرٕ اگر أسۍ ییٚمہِ مارکَر پٮ۪ٹھ اگر اَسہِ یَتھ 21 یعنی کہِ 22 ترٛوو اَسہِ یہِ اٮ۪کٕسٹرٛا تہِ ترٛوو اَسہِ اَتھ 22 ییٚتٮ۪تھ تہِ چھُ وٕچھُن یہِ چھےٚ 22 برابر ییٚتٮ۪تھ تہِ چھُ وٕچھُن یہِ چھےٚ 22 برابر یورٕ تہِ چھُ وٕچھُن یہِ چھےٚ 22 برابر یعنی کہِ وۄنۍ چھِ اَسہِ یہِ مارکہٕ یِتھ کٔنۍ رَلاوُن یعنی کہِ اَتھ چھِ اَسہِ وۄنۍ کَٹِنٛگ کَرٕنۍ ڈرٛافٹِنٛگ چھِ اَسہِ اَتھ یِتھَے کٔنۍ کَرٕنۍ اَمہِ پَتہٕ چھِ اَسہِ اَتھ آسان پویِنٛٹ زٕ اِنچ ترٛاوو أسۍ اَتھ گیرچہِ یعنی کہِ یَتھ منٛز أسۍ اِلاسٹِک لَگاوو سُہ دِمو أسۍ اَتھ الگ لاسٹَس آسان پویِنٛٹ گژھِ تِم زٕ اِنچ ہٮ۪تھ گژھِ ٹوٹَل یُن آسان پویِنٛٹ یا ٲٹھ اِنچ ساڑ ٲٹھ اِنچ ییٚتہِ پٮ۪ٹھ یوٚتامَتھ کَرو أسۍ آسان پویِنٛٹ یَتھ سَتھ اِنچ کَٹ سَتھ اِنچ کَٹ بیٚیہِ گٔے اَتھ یِم زٕ اِنچ نَو اِنچ تھوٚو اَسہِ بَچَس آسان یورٕ نِمو أسۍ اَتھ شیپ یِتھ کٔنۍ کٔر اَسہِ اَتھ یہِ ڈرٛافٹِنٛگ ٹیلِپ شَلوارَس وۄنۍ نِمو أسۍ اَتھ یہِ کَٹِنٛگ کٔرِتھ کَٹِنٛگ چھِ أسۍ اَتھ یِتھ کٔنۍ کَرٕنۍ یورٕ چھِ اَسہِ نِنۍ ییٚمہِ آیہِ کَٹ کٔرِتھ یُس أسۍ اَتھ یہِ مارک کٔر اَسہِ یَتھ یہِ کَٹِنٛگ وۄنۍ چھِ اَسہِ اَتھ سِٹِچ کَرٕنۍ تھٲیِو نظر یہِ پویِنٛٹ کِتھ کٔنۍ کَرو أسۍ اَتھ یعنی کہِ یہِ نِمو أسۍ پانَے گول شیپہِ منٛز کَٹ کٔرِتھ یِتھ کٔنۍ کَرو أسۍ یِتھ کٔنۍ گول شیپہِ منٛز کَٹ مگر ییٚمہِ وِزِ اَسہِ یہِ چھِ فِرٛل اَتھ ترٛاوٕنۍ یعنی کہِ اَتھ چھِ فِرٛل بغٲر اگر تُہۍ کٔرِو سِٹِچ تیٚلہِ چھِ اَتھ کَرُن گۄڈنٮ۪تھ ماوُل بنٛد اگر تُہۍ اَتھ فِرٛل لاگو یعنی کہِ ڈِزاینَس منٛز لیس کٔرِو سۄ حظ چھِ لاگٕنۍ اَتھ مگر سۄ لیس ییٚمہِ سایڈٕ بَڑٮ۪ن ییٚمہِ لۄکٹہِ اَن گژھِ سُہ روزُن ٹوٹَل اَتھ تَیار پویِنٛٹہِ پٮ۪ٹھ یعنی کہِ یُس اَتھ یہِ پویِنٛٹ بَنیو نہ ییٚمہِ پویِنٛٹہِ پٮ۪ٹھ گژھِ تہِ روزُن سَتَن اِنچَن تامَتھ کھالٕنۍ اَتھ لیس یعنی کہِ اَندَر کُن پَتہٕ لاسٹَس چھِ تَیار تھاوُن یہِ 4 اِنچ یا 5 اِنچ ییٚمہِ پویِنٛٹُک مطلب گوٚو یعنی کہِ یَتھ چھِ یہِ لیس دِنۍ ییٚمہِ پویِنٛٹہِ پٮ۪ٹھ برابر یَتھ پویِنٛٹَس تامَتھ وۄنۍ کَرو أسۍ اَتھ ٹِلِپ شَلوارَس بَچہِ سٕنٛزِ سِٹِچِنٛگ تھٲیِو نظر بہٕ کِتھ کٔنۍ کَرٕ سِٹِچِنٛگ بَناو یِتھ کٔنۍ یورٕ چھِ رَٹُن یہِ سایڈ یِتھ کٔنۍ کارنَر ٹایپ بَناوُن ییٚمہِ آیہِ گۄڈنٮ۪تھ کَرو أسۍ اَتھ سِٹِچِنٛگ لیس سایڈ لٲج اَسہِ اَتھ یہِ سِٹِچِنٛگ کَرٕنۍ ییٚمہِ پویِنٛٹہِ پٮ۪ٹھ چھِ اَتھ مطلب یہِ چھِ اَسہِ یعنی کہِ اَتھ أنٛدرِم سایڈ کَرٕنۍ چھِ اَتھ یور تامَتھ برابر سِٹِچِنٛگ کوٚر اَسہِ اَتھ یہِ سِٹِچِنٛگ یعنی کہِ ییٚمہِ پویِنٛٹہِ پٮ۪ٹھ کوٚر اَسہِ اَتھ سِٹِچِنٛگ برابر یَتھ پویِنٛٹَس تامَتھ تھٲیِو نظر وۄنۍ کِتھ کٔنۍ چھِ اَسہِ اَتھ یہِ کَرُن وۄنۍ چھِ اَسہِ کَرٕنۍ یَتھ یِتھ کٔنۍ سِٹِچ یعنی کہِ یَتھ چھِ وۄنۍ پیٚٹھۍ کَرٕنۍ یورٕ سِٹِچ یہِ چھِ اَتھ آسان پویِنٛٹ یہِ چھِ اَتھ یہِ أسۍ کَرو اَتھ یِتھَے کٔنۍ پیٚٹھۍ سِٹِچ لاسٹَس جوڑو أسۍ کیٛازِ
یُس ییٚلہِ أسۍ آسان چھُنہ لاسٹ جوڑان یہِ چھِ گژھان واریاہ ایٖزی سِٹِچِنٛگ کَرٕنۍ یِتھ کٔنۍ اگر گۄڈٕنٮ۪تھ چھُنہ آسان جوڑان تیٚلہِ چھِ اَتھ واریاہ سِٹِچِنٛگ ٹَف گژھان پَتہٕ اِسلیے چھِ تَوَے أسۍ کَران یِتھَے کٔنۍ گۄڈٕنٮ۪تھ یہِ سایڈ کَران تیار بیٚیہِ کَران بیٛاکھ سایڈ تیار تھٲیِو نظر ییٚلہِ أسۍ یِم دۄنوَے سایڈ کَرو تیار وۄنۍ ہو آسان پویِنٛٹ کِتھ کٔنۍ کَرو أسۍ سِٹِچ ییٚلہِ أسۍ یَتھ سِٹِچِنٛگ چھِ کَران یعنی کہِ پیٚٹھۍ سِٹِچ آسنہٕ پویِنٛٹ وَرٲے یہِ گوٚو یَتھ یہِ سایڈ یِتھ کٔنۍ تھٲیِو نظر یہِ سایڈ تہِ چھِ رَٹُن وۄنۍ یِتھ کٔنۍ یعنی کہِ آسن پویِنٛٹ چھُ اَتھ رَٹُن آسن پویِنٛٹ گژھِ برابر یُن یِتھ کٔنۍ اَمہِ پَتہٕ چھُ اَسہِ رَٹُن یِتھ کٔنۍ رَٹُن زٕ زٕ اِنچ یا ڈۄڈ ڈۄڈ اِنچ گژھِ گیپ یِنۍ یَتھ سِٹِچِنٛگ کَرنہٕ وِزِ یَتھ پویِنٛٹَس تھاوو أسۍ یَتھ گۄڈٕنٮ۪تھ نیٖڈَل لَگٲیِتھ نیٖڈلہِ سۭتۍ یُتھ آسٲیِش گژھِ اَسہِ سِٹِچِنٛگ کَرنَس یہِ چھُ لَگان اَتھ مگر تَلکُن ییٚمہِ چیٖزُک تھٲیزیو خاص خیال یہِ پویِنٛٹ چھِ اَتھ لَگان تَل یورٕ گژھِ یہِ پویِنٛٹ یِتھ کٔنۍ کَرو أسۍ یَتھ تہِ سِٹِچ ییٖژاہ اِنچ یورٕ روزِ تیٖژاہ اِنچ گژھِ یورٕ تہِ روزُن برابر پَتہٕ ہاوو تۄہہِ أسۍ لاسٹَس اَتھ آسان سِٹِچ کَرُن گۄڈٕ چھِ أسۍ کَرٕنۍ یَتھ پویِنٛٹَس پٮ۪ٹھ کَرٕنۍ سِٹِچ یوٚتامَتھ بَچَس چھِ اَسہِ تھاوُن 3.5 اِنچ یَلہٕ باٹَم یورٕ تہِ چھِ تھاوُن 3.5 اِنچ باٹَم یَلہٕ پٮ۪ٹھٕ کَرٕنۍ سِٹِچ یورٕ گژھِ روزٕنۍ گیپ برابر ییٖژاہ یورٕ روزِ تیٖژاہ گژھِ ییٚمہِ سایڈٕ تہِ روزٕنۍ یوٗتاہ ییٚتٮ۪تھ روزِ تیوٗتاہ گژھِ ییٚتٮ۪تھ تہِ روزُن یوٗتاہ ییٚتٮ۪تھ روزِ گیپ تیٖژاہ گژھِ ییٚتٮ۪تھ تہِ روزُن گیپ وۄنۍ کَرو أسۍ اَتھ سِٹِچِنٛگ کٔر اَسہِ یَتھ یہِ سِٹِچِنٛگ وۄنۍ چھِ اَسہِ یَتھ کَرُن آسان پویِنٛٹ بنٛد تھٲیِو نظر سُہ کِتھ کٔنۍ کَرو أسۍ آسان پویِنٛٹ بنٛد ییٚمہِ سایڈٕ یعنی کہِ یِتھ کٔنۍ چھُ اَسہِ رَٹُن کَرو أسۍ یَتھ سِٹِچِنٛگ آسان پویِنٛٹ برابر گولَس تامَتھ یوٚتامَتھ بیک پوشنَس تامَتھ کَرو أسۍ اَتھ وۄنۍ سِٹِچِنٛگ لٲج اَسہِ یَتھ وۄنۍ سِٹِچ کَرُن فرٛنٛٹ ٹُو بیک کٔر اَسہِ یَتھ یہِ سِٹِچ برابر کوٚر اَسہِ یَتھ فرٛنٛٹ ٹُو یور تامَتھ بیکَس تامَتھ سِٹِچ وۄنۍ چھِ اَسہِ اَتھ پَلیٹٕس رَٹٕنۍ یعنی کہِ فرٛنٛٹ سایڈَس وۄنۍ چھِ اَسہِ یَتھ ییٚمہِ پویِنٛٹہٕ پٮ۪ٹھ برابر ہُتھ پویِنٛٹَس تامَتھ کَرٕنۍ یعنی کہِ پَلیٹٕس تھٲیِو نظر تِم پَلیٹٕس کِتھ کٔنۍ بَناوو أسۍ گۄڈٕ چھِ اَسہِ اَتھ سٮ۪نٹَر رَٹُن یہِ سٮ۪نٹَر رٔٹِتھ بَنہِ اَتھ فرٛنٛٹ سایڈَس سٲرسٕے پَلیٹٕس بَنٲے اَسہِ یِم پَلیٹٕس پَلیٹٕس پَتہٕ کٔر اَسہِ اَتھ لوگ اَسہِ 2 اِنچ بیلَٹ پٮ۪ٹھ تَتھ پٮ۪ٹھ دِژ اَسہِ اَتھ اِلاسٹِک وۄنۍ چھِ أسۍ اَتھ اِلاسٹِک پٮ۪ٹھ کَران سِٹِچِنٛگ گوٚو یہِ کَمپٕلیٖٹ ٹُلِپ شَلوار بَچہِ سُنٛد